تہٕ اَمہِ پتہٕ کرٕ بہٕ گُزٲرِش کُمیت زہرا، یِم یِن ڈایسَس پٮ۪ٹھ تہٕ ہدیہ عقیدت کرن پیش۔ کُمیت زہرا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ الصلاة والسلام علی محمد وآلہ الطاہرین۔ کثیرا میسر نہ شد این سعادت، بہ کعبہ ولادت، بہ مسجد شہادت۔ تۄہہِ سارنٕے چھُ میانہِ طرفہٕ مولوٗدِ کعبہ امام اعلیٰ مقام علیہ السلام سُنٛد زایہِ دۄہ مُبارک۔ جزاک اللہ خیر مبارک۔ کیا بات ہے۔ یہِ کتھ چھُنہٕ کٲنٛسہِ تہِ نِش ژھاے زِ مولائے کائنات حضرت علی ابن ابی طالب علیہ السلام چھِ خانہ کعبس منٛز زامٕتۍ۔ حضرت علی علیہ السلام سٕنٛز پرورش سپٕنۍ آغوش رسول خدا صلی اللہ علیہ وآلہ وسلمن منٛز۔ حق چھُ یہِ زِ پروردگار عالمن ٲسۍ یہِ تُہنٛدِ خٲطرٕ روزِ ازل پٮ۪ٹھ معاون تہٕ مددگار جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِ بنٲومٕتۍ۔ خداوندِ عالمن اوس تُہنٛدِ خٲطرٕ عہدۂ امامت و خلافت مخصوص کوٚرمُت۔ اوے موٗجوٗب اوس قدرتن حضرت علی علیہ السلام زنہِ گرِ پٮ۪ٹھٕ رسول خدا صلی اللہ علیہ وآلہ وسلم مبارکس تہٕ تربیتس منٛز دیُتمُت۔ یُس شخص زنہِ گرِ پٮ۪ٹھٕ نبوتس و رسالتس منٛز تربیت تہٕ پرورش لبہِ تہٕ أکِس پہرس تہِ روزِ نہٕ تہٕ یِمن نِش جُدا تہٕ بچپن پٮ۪ٹھٕ آسہِ رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد فرمان بردار، بیٚیہِ آ حضرت صلی اللہ علیہ وآلہ وسلم سُنٛد طور طریٖقہٕ وۄتھُن بِہُن آسہِ تُہُنٛد روزانُک درس۔ تہٕ یُس مربی تہٕ معلم پانہٕ سید الانبیاء صلی اللہ علیہ وآلہ وسلمن آسن، تہٕ تٔمِس انسان سُنٛد شان تہٕ مرتبہ کیٛاہ آسہِ؟ آیا چھا کانٛہہ حضرت علی علیہ السلام سٕنٛدِ ورٲے ییٚمِس یہِ سعادت نصیب چھِ سپدیمٕژ؟ توے چھُ شاعر ونان، کثیرا میسر نہ شد این سعادت، بہ کعبہ ولادت، بہ مسجد شہادت۔ والسلام علیکم۔ بشان محمد بآواز بلند صلوات۔